بیٹا، آز کرٕ بہٕ بیٹا تۄہہِ سۭتۍ بیٛاکھ کوسچن ڈِسکس۔ ییٚمہِ برونٛہہ کوٚر مےٚ بیٹا تۄہہِ سۭتۍ ڈِسکس، یعنی کوسچن نمبر 1 پٮ۪ٹھ کوسچن نمبر 6 تام۔ تہٕ یُس زن أزیُک کوسچن چھُ بیٹا، سُہ چھُ کوسچن نمبر 7۔ یعنی یُس زن أسۍ آز چھُ کرُن بیٹا کوسچن ڈِسکس، سُہ چھُ بیٹا کوسچن نمبر 7۔ کوسچن نمبر 7 برونٛہہ پاوٕ بہٕ تۄہہِ بیٹا گۄڈٕ یاد کہِ یُس زن سلینڈر چھُ آسان، یعنی سلینڈرس مُتعلق ونہٕ بہٕ بیٹا تۄہہِ فارمولاے۔ گۄڈٕنِچی فارمولا ونہٕ بہٕ بیٹا کہِ یُس زن امیُک کٔروٕڈ سرفیس ایریا چھُ آسان، یہِ کتھ چھُ آسان برابر؟ 2 پائی آر ایچ۔ آر معنی گٔے بیٹا ریڈیس، یعنی یۄس زن آر چھِ بیٹا، یہِ گٔے ریڈیس، تہٕ ایچ گٔے بیٹا امِچ ہایٹ۔ یُس زن دوٚیِم چیٖز چھُ بیٹا، that is total surface area. Total surface area گوٚو برابر بیٹا 2 pi r into h plus R۔ تہٕ یُس زن ترٛیٚیِم چیٖز چھُ بیٹا، that is volume. Volume کتھ چھُ بیٹا برابر آسان؟ Pi r square h۔ R معنی گٔے بیٹا ریڈیس تہٕ ایچ یۄس زن چھِ بیٹا، that is height. ہاں بیٹا، یُس زن وۄنۍ کوسچن نمبر 7 چھُ، کوسچن نمبر 7 کیٛاہ چھُ مےٚ ونان؟ دپان، اے کلوزڈ سلینڈریکل ٹینک، یعنی یُس زن بیٹا a closed cylindrical tank of radius 7 meter۔ ہاں بیٹا، یعنی اکھ کلوزڈ سلینڈریکل ٹینک، اکھ کلوزڈ سلینڈریکل ٹینک۔ یہِ کیٛاہ گوٚو؟ یہِ کلوزڈ سلینڈریکل ٹینک معنی کیٛاہ گوٚو بیٹا؟ یعنی یپٲرۍ تہِ چھُ بیٹا یہِ بنٛد، یعنی یہِ چھُنہٕ بیٹا اوپن کینٛہہ، اوپن چھُنہٕ یہِ بیٹا کینٛہہ۔ یعنی تُہۍ نیٖتو بیٹا یہِ مارکر، یعنی یُس زن بیٹا یہِ مارکر چھُ، یہِ مٲنِوُن تُہۍ کلوزڈ سلینڈریکل ٹینک، اے کے مارکر۔ بیٛاکھ گٔے بیٹا پایپ، پایپ چھِ آسان یپٲرۍ اوپن، یعنی سُہ بنہِ ہالو۔ پتہٕ کیٛاہ ونان کوسچن؟ دپان یۄس زن بیٹا امِچ ریڈیس چھِ، ریڈیس یعنی سینٹر پٮ۪ٹھ یوٚتام یہِ کۭژاہ چھِ بیٹا؟ یہِ چھِ 7 میٹر۔ یعنی بیٹا یۄس زن ریڈیس چھِ، ریڈیس چھِ بیٹا 7 میٹر۔ تہٕ بیٚیہِ یۄس زن امِچ ہایٹ چھِ، ہایٹ یعنی ییٚمہِ سینٹر پٮ۪ٹھ یتھ سینٹرس تام یہِ ہایٹ یۄس زن چھِ بیٹا، یہِ چھِ 3 meter۔ Is made from a sheet of metal۔ دپان یُس زن یہِ کلوزڈ سلینڈریکل ٹینک چھُ، یعنی مطلب چھُ بیٹا اکھ سلینڈر، اکھ کلوزڈ سلینڈریکل ٹینک۔ یہِ کیٛاہ چھُ یِوان؟ یہِ ہسا چھُ یِوان اکہِ میٹل شیٖٹ پٮ۪ٹھ بناونہٕ۔ یعنی بیٹا اگر تُہۍ یہِ مٲنِوُن میٹل شیٖٹ، اے کے یہِ مٲنِوُن بیٹا میٹل شیٖٹ، یعنی أتھۍ بنوو مےٚ بیٹا سلینڈر۔ یعنی أتھۍ کیٛاہ بناوَن بہٕ بیٹا؟ اتھ بناوَن بہٕ بیٹا اکھ سلینڈر۔ مگر مطلب چھُ ییٚتٮ۪ن کہِ یہِ چھُ کلوزڈ۔ کلوزڈ معنی تارٕ بہٕ بیٹا تۄہہِ اتٮ۪ن کتھ فکرِ کہِ یہِ کلوزڈ معنی کیٛاہ گوٚو بیٹا؟ کلوزڈ معنی گوٚو بیٹا، یعنی ییٚتٮ۪ن چھُنہٕ یہِ بیٹا ہالو کینٛہہ۔ یعنی یپٲرۍ تہِ چھُ اتھ شیٖٹ، یہِ چھُ یپٲرۍ تہِ بیٹا کلوز، یعنی اوپن چھُنہٕ یہِ بیٹا اتٮ۪ن کینٛہہ۔ یعنی آو گۄڈٕ بناونہٕ بیٹا یہِ کمہِ پٮ۪ٹھ؟ اکہِ شیٖٹہِ پٮ۪ٹھ۔ أتھۍ آو بناونہٕ اکھ کلوزڈ سلینڈریکل ٹینک۔ مطلب چھُ کلوزڈ سلینڈریکل ٹینک معنی کیٛاہ گوٚو؟ یعنی یُس زن یہِ شیٖٹ چھُ بیٹا، یہِ چھُ یتھ تہِ لٲگِتھ۔ یعنی یہِ کلوزڈ یُس زن یہِ شیٖٹ چھُ، یہِ چھُ بیٹا یتھ تہِ لٲگِتھ۔ مگر بناونہٕ کمہِ پٮ۪ٹھ آو یہِ؟ اکہِ شیٖٹہِ پٮ۪ٹھ، اکہِ میٹل شیٖٹ پٮ۪ٹھ۔ مےٚ کیٛاہ ونان question? How much sheet of metal is required؟ یعنی اگر تۄہہِ بیٹا یہِ کلوزڈ سلینڈریکل ٹینک بنٲوو، یعنی مطلب چھُ اگر مےٚ یہِ کلوزڈ سلینڈریکل ٹینک بنٲو، یعنی یہِ کلوزڈ سلینڈریکل ٹینک بنٲو، یہِ چھُ دپان یُس زن یہِ شیٖٹ چھُ، میٹل شیٖٹ، یعنی کوٗتاہ لگہِ مےٚ اتھ، کوٗتاہ لگہِ مےٚ اتھ کلوزڈ سلینڈریکل ٹینک، یۄس زن مےٚ یہِ سلینڈریکل ٹینک بنٲو، اتھ کوٗتاہ میٹل شیٖٹ لگہِ مےٚ؟ یعنی مطلب چھُ تُہۍ نیٖتو بیٹا یہِ مارکر، یعنی تُہۍ وٕچھِو ییٚتٮ۪ن تہِ اگر فار ایگزامپل، حالانکہِ بیٹا یُس زن یہِ چھُ، یعنی یتھ تہِ چھُ میٹل لٲگِتھ، فار ایگزامپل چھُس بہٕ نِوان، نتہٕ چھُنہٕ یتھ منٛز بیٹا میٹل کینٛہہ۔ یعنی یتھ تہِ چھُ میٹل، یتھ تہِ چھُ میٹل، یتھ تہِ چھُ میٹل، بیٚیہِ گوٚوس کٔروٕڈ تہِ میٹل۔ یعنی مطلب چھُ أسۍ کیٛاہ کرو امیُک، یُس زن یتھ بیٹا ٹوٹل سرفیس ایریا آسہِ، سُے گوٚو بیٹا، یعنی یُس زن اتھ سلینڈریکل ٹینک یۄس زن چھِ، یوٗتاہ زن آسہِ اتھ ٹوٹل سرفیس ایریا، تیوٗتاہ میٹل لگہِ مےٚ یہِ کلوزڈ سلینڈریکل ٹینک بناونس۔ گۄڈے کیٛاہ گوٚو؟ ٹوٹل سرفیس ایریا کتھ برابر؟ 2 pi r into h plus R۔ یعنی گۄڈٕ وٕچھ بہٕ بیٹا امِچ ریڈیس کۭژاہ چھِ ہیر، ریڈیس ہیر، ریڈیس یۄس زن بیٹا ریڈیس چھِ، سۄ نِمن بہٕ بیٹا سمال r۔ سۄ کۭژاہ چھِ بیٹا؟ سۄ چھِ 7 میٹر۔ یِتھے پٲٹھۍ بیٹا یۄس زن ہایٹ چھِ، یعنی یۄس زن ہایٹ h چھِ بیٹا، سۄ کۭژاہ چھِ بیٹا؟ سۄ چھِ 3 میٹر۔ تیٚلہِ تیٚلہِ وَنہٕ نا بہٕ بیٹا، یُس زَن میٹل چھُ، یعنی sheet of metal, sheet of metal required to make a closed cylindrical tank، یعنی یہِ کلوزڈ سلینڈریکل ٹینک بناونس منٛز کوٗتاہ میٹل لگہِ مےٚ؟ سمپل چھُ بیٹا کوسچن، أسۍ کڑو ییٚمیُک ٹوٹل سرفیس ایریا۔ اگر وۄنۍ یہِ اوپن آسہِ ہا، تیٚلہِ کڑہا بیٹا کٔروٕڈ، کیازِ کٔروٕڈ چھُ مےٚ تۄہہِ ووٚنمُت، یعنی ٹاپ تہٕ باٹمہٕ ورٲے۔ مگر میٹل چھُ وٕنکیٚس ٹاپس تہِ تہٕ میٹل چھُ وٕنکیٚس باٹمس تہِ۔ بیٚیہِ چھِ پَیی، یۄس زن کٔروٕڈ تہِ چھُ، تتھ تہِ چھُ میٹل۔ گوٚو یہِ چھُ سمپل بیٹا کوسچن۔ أسۍ کیٛاہ کڑو امیُک؟ أسۍ کڑو امیُک ٹوٹل سرفیس ایریا۔ یعنی أسۍ کیٛاہ کرو بیٹا ڈِٹرماین؟ أسۍ کرو بیٹا امیُک ڈِٹرماین ٹوٹل سرفیس ایریا۔ تۄہہِ چھِ پَیی، یُس زن ٹوٹل سرفیس ایریا چھُ، یہِ کتھ چھُ برابر آسان؟ 2 pi r into h plus r۔ ہاں بیٹا، 2 گوٚو یِتھے پٲٹھۍ، پایس دِمو ویلیو 22 اپان 7، یُس زن r چھُ، r معنی گوٚو بیٹا ریڈیس، سۄ کۭژاہ چھِ؟ سۄ چھِ بیٹا 7 into 2 pi r into h، h چھِ بیٹا 3 پلس گوٚو بیٹا r، سُہ گوٚو بیٹا 7۔ بیٚیہِ کیٛاہ یَس مگر بیٚیہِ یَس میٖٹر سُکیر۔ یہِ 7 تہٕ 7 کیٛاہ گژھِ بیٹا؟ یہِ گژھِ کینسل۔ یہِ بَنہِ 2 اِنٹُو 22، یہِ بَنہِ 44 اِنٹُو کوٗتاہ بَنہِ بیٹا؟ اِنٹُو بَنہِ 10۔ کیٛازِ 7 پلس 3، یہِ کوٗتاہ بَنہِ بیٹا؟ یہِ بَنہِ میٖٹر سُکیر۔ ہاں بیٹا، ییٚتٮ۪ن چھُ یہِ سِمپل کَرُن، اِنٹُو کَرُن، أسۍ لیکھون یِہوٚے 44۔ بیٚیہِ کیٛاہ، یَتھ سۭتۍ چھُ بیٹا اَکھ زیٖرو، یعنی یہِ بَنہِ 440 میٖٹر سُکیر۔ یعنی تیٚلہِ کوٗتاہ میٹل شیٖٹ لگہِ مےٚ اتھ بیٹا؟ یعنی یہِ کلوزڈ سلینڈریکل ٹینک بناونس منٛز مےٚ کوٗتاہ لگہِ؟ یعنی یُس زن یہِ میٹل شیٖٹ چھُ، یہِ کلوزڈ سلینڈریکل ٹینک بناونس منٛز کوٗتاہ میٹل شیٖٹ لگہِ مےٚ بیٹا؟ سُہ ہسا لگہِ 440 میٖٹر سُکیر۔ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن یُس زن چھُ، یعنی یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن نمبر 7 کمپلیٖٹ۔ تہٕ امہِ پتہٕ کیٛاہ کرو أسۍ کٲم؟ امہِ پتہٕ کرٕ بہٕ بیٹا تۄہہِ سۭتۍ ڈِسکس کوسچن نمبر 8۔ یہِ اوس بیٹا کوسچن نمبر 7۔ امہِ پتہٕ نِمن بہٕ بیٹا کوسچن نمبر 8۔ سِمپل کوسچن چھُ، یعنی یُس زن کوسچن نمبر 7، 8 چھُ بیٹا، سِمپل کوسچن چھُ۔ کوسچن کیٛاہ ونان بیٹا؟ کوسچن چھُ بیٹا ونان، the lateral surface area of a hollow cylinder۔ Keep in mind۔ کیٛاہ ونان کوسچن؟ دپان یُس زن لیٹرل سرفیس ایریا اکہِ ہالو سلینڈرُک چھُ۔ اکھ ہالو سلینڈر چھُ۔ ہالو سلینڈر مٲنۍ تو بیٹا تُہۍ لایک اے پایپ، یعنی یہِ تہِ اگر تُہۍ بیٹا نِیِو، أکے یہِ کیٛاہ گوٚو؟ یہِ ہسا گوٚو ہالو سلینڈر۔ اگر یہِ نِیِو تُہۍ بیٹا، یعنی یہِ اگر بہٕ بیٹا نِمن، یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ بیٹا hollow cylinder. Keep in mind، یعنی یہِ کیٛاہ چھُ بیٹا؟ یہِ ہسا چھُ ہالو سلینڈر۔ أتھی کیٛاہ ونان پتہٕ؟ دپان یُس زن امیُک چھُ کیٛاہ لیٹرل سرفیس ایریا، لیٹرل گوٚو بیٹا ٹاپ تہٕ باٹمہٕ ورٲے، یعنی ٹاپ تہٕ باٹمہٕ ورٲے أکے بیٹا، یہِ گوٚو بیٹا امیُک curved surface area. It is cut along its height، یعنی اتھ کیٛاہ چھُ یِوان کرنہٕ؟ یُس زن یہِ ہالو سلینڈر چھُ بیٹا، یہِ چھُ یِوان کٹ کرنہٕ along its height، یعنی ییٚتٮ۪ن کوٚر مےٚ یہِ بیٹا کٹ۔ اگر بیٹا تُہۍ کینچی نِیِو، یہِ کٔرِوُن تُہۍ بیٹا أکے یِتھ پٲٹھۍ کٔرِوُن یہِ کٹ۔ ییٚمہِ ساتہٕ بہٕ یہِ کٹ کرن بیٹا، یہِ کیٛاہ بنہِ؟ یہِ بنہِ بیٹا rectangle. And form a rectangular sheet۔ ییٚتٮ۪ن چھُ تۄہہِ بیٹا، گۄڈٕ اوس یہِ بیٹا سلینڈر، یہِ کوٚر مےٚ along height، یعنی along height کیٛاہ کوٚر مےٚ بیٹا؟ Along height کوٚر مےٚ بیٹا یہِ کٹ۔ ییٚمہِ ساتہٕ تُہۍ یہِ کٹ کٔرِو، اتھ کیٛاہ بنیو؟ اتھ بنیو بیٹا rectangular sheet. Keep in mind, of width 33 centimeter، یعنی بیٹا یۄس زن ییٚمِچ وۄنۍ وِڈتھ چھِ، یعنی یُس زن یہِ ریکٹینگولر شیٖٹ بنیو بیٹا، یۄس زن اَمِچ بیٹا وِڈتھ چھِ، أکے یہِ برٛیڈتھ، یہِ کۭژاہ چھِ بیٹا؟ یہِ ہسا چھِ 33 centimetre. Find the perimeter of the rectangular sheet۔ یعنی یہِ چھُ مےٚ بیٹا ونان، اکھ چھُ بیٹا اتٮ۪ن گۄڈٕ، اکھ چھُ سلینڈر، یعنی اکھ چھُ بیٹا گۄڈٕ سلینڈر، بیٚیہِ کیٛاہ چھُ، ییٚمہِ ساتہٕ بہٕ یہِ کٹ چھُسن کران، یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن ہو پریکٹِکلی، ییٚمہِ ساتہٕ بہٕ یہِ کٹ کوٚر، اتھ سا بنوو مےٚ اکھ rectangular sheet. Rectangular sheet means بیٹا یعنی ریکٹینگل، مگر یۄس زن تمہِ ریکٹینگولر شیٖٹٕچ برٛیڈتھ چھِ، سۄ چھِ بیٹا 33 سینٹیمیٹر۔ مےٚ کیٛاہ کران کوسچن؟ دپان ژٕ کڑ سا ییٚمہِ ریکٹینگولر شیٖٹُک پیریمیٹر۔ حالانکہ تۄہہِ چھِ بیٹا پَیی، پیریمیٹر آف ریکٹینگل چھُ آسان برابر 2 into L plus B۔ B means بیٹا برٛیڈتھ یا ونو وِڈتھ، یعنی برٛیڈتھ چھِ مےٚ بیٹا پَے، مگر اگر مےٚ یہِ لینگتھ لگہِ نا بیٹا پَے، بہٕ ہٮ۪کہٕ ایٖزیلی امیُک پیریمیٹر ڈِٹرماین کٔرِتھ۔ وۄنۍ چھُ مسلہٕ، أسۍ کِتھ پٲٹھۍ سا کرون بیٹا یہِ کوسچن؟ ہاں بیٹا، یعنی یُس زن یہِ کوسچن چھُ بیٹا، یعنی یہِ کوسچن کِتھ پٲٹھۍ کرن بہٕ؟ بہٕ ونہٕ تۄہہِ ییٚتٮ۪ن بیٹا یہِ کوسچن کِتھ پٲٹھۍ کرون۔ چوٗنٛکہِ تۄہہِ چھِ بیٹا پَے، یعنی یُس زن یہِ curved surface area, here curved surface area of cylinder، یۄس زَن یہِ کٔروٕڈ سرفیس ایریا آف، ہاں بیٹا، ہالو سِلینڈر، ہالو ووٚن مےٚ تۄہہِ، ہالو معنی گوٚو بیٹا لایک اے پایپ نیٖتون تۄہہِ۔ ہاں، یہِ کوٗتاہ چھُ بیٹا؟ یہِ چھُ مےٚ گِوٕن۔ یہِ کوٗتاہ چھُ بیٹا؟ یہِ چھُ 4224 سینٹی میٖٹر سُکیر۔ بیٚیہِ کیٛاہ چھِ بیٹا تۄہہِ گِوٕن؟ بیٚیہِ چھِ بیٹا تۄہہِ گِوٕن اَمِچ برٛیڈٕتھ۔ مگر ییٚتٮ۪ن تھٲیِو تُہۍ بیٹا بیٛاکھ سِمپل کَتھ وَنہٕ بہٕ تۄہہِ۔ یُس زَن بیٹا یہِ ایریا آف شیٖٹ چھُ، یعنی یہِ گوٚو بیٹا ایریا، یہِ گوٚو ایریا، یعنی یُس زَن یہِ چھُ بیٹا، یہِ گوٚو بیٹا ایریا۔ مگر ییٚمہِ ساتہٕ بہٕ بیٹا رِوالو کَرَن، ییٚمہِ ساتہٕ بہٕ یہِ رِوالو کَرَن، کیٖپ اِن مایِنٛڈ، أمۍ بَنوو بیٹا سِلینڈر۔ مطلب چھُ بیٹا، یُس زَن یہِ کٔروٕڈ چھُ، یۄس زَن یہِ کٔروٕڈ چھِ، ییٚمہِ ساتہٕ مےٚ یہِ کَٹ کوٚر ایلانگ it side, یعنی یُس زَن یہِ گٔے بیٹا کٔروٕڈ، یہِ گٔے بیٹا کٔروٕڈ۔ ییٚمہِ ساتہٕ مےٚ یہِ کَٹ کوٚر، ییٚمہِ ساتہٕ مےٚ یہِ کَٹ کوٚر ایلانگ it side, یعنی ییٚمہِ ساتہٕ مےٚ یہِ کَٹ کوٚر ایلانگ it side, یۄس زَن یہِ بیٹا یہِ اوٚتانۍ یہِ کٔروٕڈ ٲس، کٔروٕڈ ٲس، یہِ کیٛاہ بَنیو وۄنۍ بیٹا؟ یہِ بَنیو ایریا آف ریکٹینگولر شیٖٹ۔ یعنی تیٚلہِ وَنہٕ نا بہٕ بیٹا ییٚتٮ۪ن یِتھ پٲٹھۍ کہِ یُس زَن ایریا آف شیٖٹ چھُ، یعنی یُس زَن ایریا آف شیٖٹ چھُ، ایریا آف ریکٹینگولر شیٖٹ یُس زَن بیٹا چھُ، سُہ آسہِ نا برابر curved surface area of cylinder۔ یعنی یُس زَن بیٹا، کیٖپ اِن مایِنٛڈ، یعنی یُس زَن یا وَنو بیٹا کٔروٕڈ، یا کیٛاہ وَنو بیٹا، یا وَنو لیٹرل، یعنی کٔروٕڈ گٔے بیٹا ٹاپ تہٕ باٹم وَرٲے۔ ییٚتٮ۪ن ہیٚکِو تُہۍ بیٹا بیٚیہِ تہِ وٕچھِتھ، بیٚیہِ تہِ کَرٕ بہٕ یہِ کنسیپٹ تۄہہِ کلیئر۔ بیٹا، یہِ چھُ سِلینڈر، یہِ چھُ ہالو سِلینڈر، یہِ چھُو تُہۍ پانے وٕچھان، یہِ چھُ ہالو۔ کیٛازِ یہِ چھُنہٕ ییٚتٮ۪ن بیٹا کلوزڈ کینٛہہ۔ ییٚمہِ ساتہٕ بہٕ یہِ کَٹ کَرَن ایلانگ it side, ییٚمہِ ساتہٕ مےٚ یہِ کَٹ کوٚر، یعنی یہِ گٔے بیٹا کٔروٕڈ، ییٚمہِ ساتہٕ مےٚ یہِ بیٹا کَٹ کوٚر، أمۍ بَنوو ریکٹینگولر شیٖٹ، یعنی یۄس زَن اوٚتانۍ ٲس کٔروٕڈ، یۄس زَن اوٚتانۍ ٲس کٔروٕڈ، سُے کیٛاہ بَنیو بیٹا اَمہِ ریکٹینگولر شیٖٹُک ایریا۔ یعنی تَوَے ووٚن مےٚ ییٚتٮ۪ن کہِ یُس زَن ایریا آف شیٖٹ چھُ، سُہ کیٛاہ بَنہِ؟ سُہ بَنہِ بیٹا curved surface area of cylinder۔ سُے گوٚو نہٕ بیٹا ایریا آف شیٖٹ یُس زَن چھُ، یہِ چھُ بیٹا ریکٹینگل، اَمیُک ایریا کَتھ چھُ آسان برابر؟ Length into breadth. مگر کٔروٕڈ سرفیس ایریا کوٗتاہ چھُ؟ 4224، 4224 سینٹی میٖٹر سُکیر۔ ہاں بیٹا، L گوٚو یِتھَے پٲٹھۍ، L گوٚو یِتھَے پٲٹھۍ، مگر یۄس زَن یہِ برٛیڈٕتھ چھِ بیٹا، ییٚتٮ۪ن اگرے بیٹا یِتھ پٲٹھۍ تہِ لیکھِو، also breadth, also breadth of rectangular sheet یۄس زَن چھِ، یعنی بیٹا B، سۄ برٛیڈٕتھ کۭژاہ چھِ؟ سۄ چھِ 33 سینٹی میٖٹر۔ کیٖپ اِن مایِنٛڈ، یعنی سۄ کۭژاہ چھِ بیٹا گِوٕن؟ یعنی اَتٮ۪ن چھُ بیٹا تۄہہِ لیکھِتھ وِڈٕتھ، وِڈٕتھٕے گٔے بیٹا برٛیڈٕتھ۔ ہاں بیٹا، یۄس زَن یہِ B چھُ، یعنی یُس زَن B چھُ، B معنی گٔے بیٹا کیٛاہ؟ یعنی B معنی گٔے بیٹا برٛیڈٕتھ۔ ہاں، یہِ برٛیڈٕتھ کۭژاہ چھِ بیٹا؟ یہِ ہسا چھِ 33، اِکوَلٕز ٹُو گوٚو 4224۔ کیٖپ اِن مایِنٛڈ، بہٕ کیٛاہ کَرٕ ییٚتہِ کٲم؟ بہٕ کَڑٕ L یُک ویلیوٗ، یہِ نیرِ نا 4224 اَپان کوٗتاہ بَنٮ۪س بیٹا؟ اَپان بَنہِ 33۔ یعنی یہِ 33 چھُ ییٚتہِ اِنٹُو، ییٚتہِ کیٛاہ گژھِ بیٹا؟ اَتہِ گژھِ بیٹا ڈِوایڈ۔ ییٚمہِ ساتہٕ تُہۍ یَتھ بیٹا ڈِوایڈ کٔرِو، یعنی ڈِوایڈ کٔرِتھ کوٗتاہ یی؟ ییٚمہِ ساتہٕ تُہۍ ییٚمہِ سۭتۍ یَتھ ڈِوایڈ کٔرِو، یہِ یی بیٹا 128 سینٹی میٖٹر۔ یعنی بیٹا درٛاے مےٚ اَمِچ لینٛگتھ تہِ، یعنی زَن لینٛگتھ چھِ، لینٛگتھ کۭژاہ درٛاے مےٚ بیٹا؟ سۄ ہسا درٛاے 128 سینٹی میٖٹر۔ کیٖپ اِن مایِنٛڈ، یعنی بیٹا مےٚ کیٛاہ اوس ایکچُولی کَڑُن؟ یُس زَن یہِ شیٖٹ چھُ، مےٚ اوس اَمیُک بیٹا کَڑُن کیٛاہ؟ یعنی مےٚ ہسا اوس اَمیُک پیرِمیٖٹر کَڑُن۔ تیٚلہِ وَنہٕ نا بہٕ دیئرفور یُس زَن پیرِمیٖٹر، وۄنۍ ہٮ۪کہٕ بہٕ ایٖزِلی کٔڑِتھ، یعنی پیرِمیٖٹر یُس زَن بیٹا کیٛاہ چھُ؟ Perimeter of rectangular, perimeter of rectangular sheet یُس زَن چھُ بیٹا، keep in mind, perimeter of rectangular sheet یُس زَن چھُ، سُہ آسہِ نا برابر 2 اِنٹُو L plus B۔ کیٛازِ یُس زَن ریکٹینگل چھُ آسان، پیرِمیٖٹر گوٚو بیٹا باؤنڈری ہُنٛد سم، that is equal to 2 into L plus B۔ ہاں بیٹا، 2 گوٚو یِتھَے پٲٹھۍ، لینٛگتھ دِیِو ویلیوٗ، لینٛگتھ کۭژاہ درٛاے بیٹا؟ 128۔ برٛیڈٕتھ کۭژاہ ٲس مےٚ گَرٕ بیٹا؟ سۄ ہسا ٲس 33۔ ییٚتٮ۪ن یی نہٕ بیٹا سینٹی میٖٹر سُکیر کینٛہہ، اَتٮ۪ن یی سینٹی میٖٹر۔ یہِ اگر ایریا آسہِ ہا یا کٔروٕڈ آسہِ ہا یا ٹوٹل آسہِ ہا، تَتٮ۪ن لیکھان چھِ أسۍ بیٹا سُکیر یوٗنِٹس۔ مگر ییٚلہِ پیرِمیٖٹر آسہِ، پیرِمیٖٹرس چھِ سُے یوٗنِٹ أسۍ نِوان یُس زَن گِوٕن یوٗنِٹ بیٹا آسہِ۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ سُہ گوٚو نا تیٚلہِ 2 گوٚو بیٹا یِتھَے پٲٹھۍ اِنٹُو، نَمَن دۄن کَرو بیٹا ایڈ، 8 پلس 3، that is بیٹا 1، 2 پلس 3، یہِ گوٚو بیٹا، یہِ بَنہِ 6، بیٚیہِ کیٛاہ یِیَس بیٹا؟ یعنی بیٚیہِ ہسا یِیَس 1۔ بیٚیہِ کوٗتاہ یِیَس بیٹا؟ بیٚیہِ ہسا یِیَس 1، مگر بیٚیہِ کیٛاہ یِیَس؟ بیٚیہِ یِیَس بیٹا، یعنی بیٚیہِ کیٛاہ یِیَس؟ بیٚیہِ یِیَس سینٹی میٖٹر۔ ہاں بیٹا، ییٚمہِ ساتہٕ بہٕ یَتھ ملٹِپلاے کَرٕ، یہِ بَنہِ 2 1 زا 2، 2 6 زا 12۔ اکھ آو کیری، 2 1s are 2، یہِ کوٗتاہ بنہِ بیٹا؟ یہِ ہسا بنہِ 3۔ یعنی بیٹا یُس زن یہِ ریکٹینگولر شیٖٹ چھُ، امیُک یُس زن تۄہہِ بیٹا پیریمیٹر چھُ، یہِ پیریمیٹر کوٗتاہ گوٚو تۄہہِ بیٹا گیٹ؟ یہِ ہسا گوٚو 322 سینٹی میٹر سکویر۔ بیٚیہِ اکہِ لٹہِ ونہٕ بہٕ بیٹا تۄہہِ کوسچن، یہِ چھُ سمپل کوسچن۔ دپان اکھ ریکٹینگولر شیٖٹ، اکھ ہالو سلینڈر چھُ۔ یعنی بیٹا اکھ ہالو سلینڈر چھُ، کیٖپ اِن مایِنٛڈ۔ یعنی بیٹا مےٚ چھُ ونان کوسچن، اکھ ہالو سلینڈر چھُ۔ یہِ نیوٗ مےٚ بیٹا ہالو سلینڈر۔ دپان ییٚمہِ ساتہٕ یہِ ہالو سلینڈر ژٕ کرکھ کٹ along its height، ییٚمہِ ساتہٕ بہٕ بیٹا ییٚتٮ۪ن کران یہِ کٹ، یہِ گٔے بیٹا کٔروٕڈ، مگر یہِ گٔے کٔروٕڈ، گٔے نا بیٹا، it is curved surface۔ مگر ییٚمہِ ساتہٕ بہٕ یہِ کٹ کران، یہِ کیٛاہ بنیو؟ یہِ بنیو ریکٹینگولر شیٖٹ۔ ییٚتٮ۪ن تھٲیِو تُہۍ یاد، یہِ گٔے بیٹا کٔروٕڈ، مگر یہِ کٔروٕڈ کیٛاہ بنہِ امہِ ریکٹینگولر شیٖٹ؟ یہِ بنیو امیُک ایریا۔ مےٚ کیٛاہ ونان؟ دپان یُس زن یہِ ریکٹینگولر شیٖٹ چھُ، ژٕ کر سا امیُک پیریمیٹر۔ یُس زن یاد تھٲیزیو، پیریمیٹر آف ریکٹینگل کتھ چھُ آسان برابر؟ 2 into L plus B۔ حالانکہ برٛیڈتھ چھِ مےٚ بیٹا گِوٕن، وِڈتھٕے گٔے بیٹا breadth, that is 33 centimeter. Now what we have to find? We have to find its length. How we determine its length? بہٕ کیٛاہ کَرٕ کٲم؟ مےٚ نی بیٹا یِہوٚے کنڈِشن، یعنی گۄڈٕ لیوٚکھُم curved surface area of hollow cylinder، یُس زَن چھُ بیٹا، یعنی یہِ کوٗتاہ چھُ؟ یہِ ہسا چھُ 4222 centimetre square. أتھی لیوٚکھُم بیٹا بیٚیہِ تہِ، یۄس زَن برٛیڈتھ آف ریکٹینگولر شیٖٹ، یعنی B چھُ، سۄ چھِ بیٹا 33 سینٹیمیٹر۔ مگر مےٚ ووٚن نا تۄہہِ اَتٮ۪ن یہِ تہِ کہِ سِنس، یعنی یُس زَن ایریا آف شیٖٹ چھُ، یہِ دیُت مےٚ تۄہہِ پرٛیکٹِکلی تہِ أتھۍ، سُہ ہسا آسہِ برابر curved surface area of cylinder۔ یِہوٚے کوٚرُم بیٹا سالو۔ اَتہِ کیٛاہ کٔر مےٚ بیٹا گیٹ؟ اَتہِ کٔر مےٚ بیٹا گیٹ لینٛگتھ۔ ییٚمہِ ساتہٕ مےٚ لینٛگتھ کوٚڑ، مےٚ کٔڑ نا ایٖزِلی، ہٮ۪کہٕ بہٕ کٔڑِتھ بیٹا پَتہٕ کیٛاہ؟ یعنی اَمیُک پیریمیٹر یُس زَن بیٹا چھُ، سُہ ہٮ۪کَن بہٕ ایٖزِلی بیٹا اَتٮ۪ن کیٛاہ کٔرِتھ؟ ڈِٹرماین۔ یِتھ پٲٹھۍ کیٛاہ گوٚو بیٹا؟ یِتھ پٲٹھۍ گوٚو یہِ کوسچن کمپلیٖٹ۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ تُلَن بہٕ بیٹا اَمیُک بیٛاکھ کوسچن، یعنی بیٹا یہِ اوس کوسچن نمبر 8۔ اَمہِ پَتہٕ تُلَن بہٕ اَمہِ ایٚگزرسایزِ ہُنٛد، یعنی بیٹا یۄس زَن یہِ ایٚگزرسایز پَران چھِ أسۍ 10.3، اَمیُک تُلَن بہٕ بیٹا وۄنۍ کوسچن نمبر 9۔ سِمپل کوسچن اوس بیٹا۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ اَمے ایٚگزرسایزِ ہُنٛد بیٹا کوسچن نمبر 9۔ کوسچن نمبر 9 کیٛاہ چھُ وَنان؟ اے روڈ رولر۔ ہاں بیٹا، تۄہہِ آسہِ روڈ رولر وٕچھمٕژ، یعنی یَتھ تُہۍ بیٹا وَنان چھِو اِنجن تہِ۔ ہاں، یعنی ییٚمہِ ساتہٕ میکڈم وغیرہ چھِ أسۍ بیٹا ترٛاوان یِمن روڈن، ہاں، تُہۍ چھِو وَنان تَتھ اِنجن۔ یعنی یہِ چھُ وَنان بیٹا اَکھ روڈ رولر چھُ۔ مگر یاد گژھِ تھاوُن بیٹا، یُس زَن یہِ روڈ رولر چھُ آسان، یہِ تہِ کَتھ شیپہِ منٛز چھُ آسان؟ سِلینڈرچہِ شیپہِ منٛز۔ یعنی بیٹا یہِ کَتھ شیپہِ منٛز چھُ آسان؟ یہِ چھُ آسان سِلینڈرچہِ شیپہِ منٛز۔ اگر بیٹا بہٕ ییٚتٮ۪ن تارٕ بہٕ تۄہہِ کَتھ فِکرِ گۄڈٕ، a road roller takes 750 complete revolutions to move once over to level a road. Find the area of the road if the diameter of a roller is 84 centimeter and length is 1 meter. ہاں بیٹا، بہٕ تارٕ تۄہہِ ایٖزِلی کوسچن فِکرِ۔ یُس زَن یہِ روڈ رولر چھُ، تۄہہِ چھُ یاد یُتُے تھاوُن، یہِ چھُ کَتھ شکلہِ منٛز؟ یہِ ہسا چھُ سِلینڈرچہِ شکلہِ منٛز۔ یعنی یُس زَن یہِ روڈ رولر چھُ بیٹا، یہِ کَتھ شیپہِ منٛز چھُ؟ یہِ ہسا چھُ سِمپل، یہِ ہسا چھُ سِلینڈر۔ یۄس زَن بیٹا اَمِچ لینٛگتھ چھِ، لینٛگتھٕے گٔے بیٹا ہایٹ، یعنی یۄس زَن یہِ کیٛاہ لینٛگتھ، یِہوٚے گٔے بیٹا اَمِچ، یعنی یہِ کیٛاہ گٔے؟ یہِ ہسا گٔے height, h is equal to۔ بیٚیہِ یۄس زَن بیٹا اَمِچ کیٛاہ چھِ، یعنی اَمِچ چھِ مےٚ بیٹا بیٚیہِ گِوٕن ڈایمیٖٹر۔ یُس زَن بیٹا ڈایمیٖٹر چھُ، یعنی یُس زَن اَمیُک ڈایمیٖٹر چھُ بیٹا، that is 84 centimeter۔ یعنی یُس زَن ڈایمیٖٹر چھُ، سُہ چھُ بیٹا 84 centimetre. Keep in mind، یعنی یُس زَن بیٹا ڈایمیٖٹر چھُ، ڈایمیٖٹر چھُ 84 سینٹیمیٖٹر۔ ہاں بیٹا، اگر بہٕ یِتھ پٲٹھۍ نِمہٕ روڈ اَکھ، یعنی یہِ چھَنہٕ مےٚ پَے یہِ روڈ کَتھ شیپہِ منٛز چھُ۔ چلو بیٹا، یہِ نِمَن بہٕ روڈ رولر۔ ہاں، یعنی یہِ کیٛاہ چھُ اَتھ کران کٲم؟ یہِ ہسا چھُ بیٹا کران کٲم، یعنی یہِ چھُ اَتھ لیول کران۔ یہِ چھُ بیٹا کیٛاہ کران؟ لیول۔ ییٚمہِ ساتہٕ یہِ لیول چھُ کران، چلو بیٹا، اگر تُہۍ ییٚمہِ اَکہِ ییٚتٮ۪ن چھُ تُہۍ وٕچھان، یعنی اگر أمۍ لیول لٲج کرٕنۍ، ییٚمہِ ساتہٕ بیٹا یہِ اکھ کمپلیٖٹ ریوالویشن کرِ، اَکے یِتھ پٲٹھۍ، اگر بہٕ یِتھ پٲٹھۍ کرناوَن اکھ چکر اَکے یوٚتانۍ، چلو یوٚتانۍ کوٚر أمۍ بیٹا اکھ چکر، ییٚلہِ أمۍ اکھ چکر یوٚتانۍ کٔر، کٔر أمۍ یَتھ تانۍ لیول۔ مگر یُس زَن یہِ بیٹا یہِ روڈ چھُ، یہِ کۭتیاہ چکر چھُ اَتھ کران؟ یہِ چھُ اَتھ کران 750 چکر۔ یعنی ییٚمہِ ساتہٕ یہِ 750 چکر چھُ کران، یہِ چھُ مۄکلاوان اَتھ کٔرِتھ بیٹا لیول۔ یعنی ییٚمہِ ساتہٕ یہِ 750 چکر چھُ کران، یہِ چھُ مۄکلاوان اَتھ لیول۔ مےٚ ووٚن تۄہہِ أکِس چکر، ییٚلہِ أمۍ اکھ چکر بیٹا کوٚر، مگر تۄہہِ یہِ کیٛاہ وَنان کوسچن؟ دَپان یُس زَن یہِ روڈ چھُ، ژٕ وَن سا اَمیُک ایریا کیٛاہ چھُ؟ حالانکہِ مےٚ چھَنہٕ پَیی روڈ کَتھ شکلہِ منٛز چھُ۔ بہٕ کِتھ پٲٹھۍ کَڑٕ بیٹا اَمیُک یہِ ایریا؟ تُہۍ وٕچھِو بیٹا، أسۍ کِتھ پٲٹھۍ کَڑو اَمیُک ایریا۔ یعنی ییٚمہِ ساتہٕ أمۍ اَکھ کمپلیٖٹ ریوالویشن یوٚتانۍ کوٚر، مگر ییٚتٮ۪ن چھُو تُہۍ بیٹا وٕچھان، ٹاپ تہٕ باٹم چھُنہٕ اَتھ سۭتۍ اَٹیچ کینٛہہ۔ یعنی ٹاپ تہِ چھُ یوکُن، باٹم تہِ چھُ یوکُن۔ ٹاپ تہٕ باٹم چھُنہٕ اَتھ گراوُنٛڈَس کران ٹچ کینٛہہ۔ اَتھ کیٛاہ چھُ تیٚلہِ ٹاپ تہٕ باٹم ورٲے؟ سۄ گٔے نا بیٹا اَمِچ کٔروٕڈ سرفیس۔ یعنی سُہ گوٚو اَمیُک کٔروٕڈ سرفیس۔ مطلب چھُنا، یعنی بہٕ کَڑٕ گۄڈٕ یُس زَن یہِ روٗلَر چھُ، یُس زَن یہِ کَتھ شکلہِ منٛز چھُ بیٹا، یُس زَن سِلینڈَر چہِ شکلہِ منٛز چھُ بیٹا۔ بہٕ کیٛاہ کَڑٕ اَمیُک؟ بہٕ کَڑٕ اَمیُک کٔروٕڈ سرفیس ایریا۔ یعنی ییٚمہِ ساتہٕ یہِ اَکھ چکر، اگر أمۍ اَکھ چکر کوٚر ییٚتہِ پٮ۪ٹھ یوٚتام، کٔر أمۍ یَتھ أنۍ بیٹا لیول، یعنی یَتھ أنۍ کٔرٕن بیٹا لیول، کیٖپ اِن مایِنٛڈ، مۄکلٲوٕن بیٹا یَتھ أنۍ کٔرِتھ کیٛاہ؟ لیول، کیٖپ اِن مایِنٛڈ۔ یعنی مۄکلٲوٕن بیٹا یَتھ أنۍ لیول کٔرِتھ۔ مگر یہِ کۭتیاہ چکر اَتھ کران؟ 750۔ یعنی ییٚلہِ أمۍ اَکھ چکر کوٚر، کمپلیٖٹ ریوالویشن کوٚرُن، ہاں بیٹا، کٔرٕن یَتھ أنۍ لیول، مگر سُہ گوٚو ییٚمیُک کٔروٕڈ سرفیس۔ یعنی ییٚمہِ ساتہٕ سُہ بیٹا اَمیُک کٔروٕڈ گوٚو، گوٚو یُس زَن یہِ روڈ چھُ، ییٖژاہ، یعنی ییٚمیُک ایریا درٛاو مےٚ۔ یعنی بہٕ کیٛاہ کَرٕ کٲم؟ بہٕ کَرٕ ییٚمیُک گۄڈٕ کٔروٕڈ سرفیس۔ کٔروٕڈ سرفیس میٛانہِ گوٚو اَمیُک اَکھ چکر۔ تٔتھۍ کَرٕ بہٕ بیٹا اِنٹُو 750۔ ییٚمہِ ساتہٕ بہٕ اِنٹُو کَرٕ تَتھ 750، سُے گوٚو بیٹا اَمہِ روڈُک ایریا۔ کیٖپ اِن مایِنٛڈ۔ ہاں بیٹا، ییٚتٮ۪ن وَنہٕ بہٕ گۄڈٕ تۄہہِ وۄنۍ، یعنی بہٕ تارٕ تۄہہِ ییٚتٮ۪ن وۄنۍ کَتھ فِکرِ۔ یعنی مےٚ ووٚن تۄہہِ، ییٚمہِ ساتہٕ یہِ اَکھ ریوالویشن چھُ کَران، اَکھ ریوالویشن، ہاں، ییٚلہِ اَکھ ریوالویشن چھُ یہِ کَران، یعنی اگر أمۍ ییٖژاہ ہٕنۍ بیٹا لیول کٔر، ییٖژاہ ہٕنۍ کٔر بیٹا لیول، مگر یِتھی کۭتیاہ چھُ چکر کران؟ 750۔ مگر ییٚمیُک کیٛاہ چھُ بیٹا؟ یُس زَن یہِ روٗلر چھُ، یُس زَن in the shape of cylinder چھُ، کیٖپ اِن مایِنٛڈ، یُس زَن اِن the shape of بیٹا کیٛاہ چھُ؟ In the shape of cylinder چھُ بیٹا، یعنی یُس زَن in the shape of cylinder چھُ بیٹا۔ ییٚمہِ ساتہٕ اَکھ ریوالویشن چھُ کران، چلو، أمۍ سا کٔر ییٖژاہ ہٕنۍ لیول۔ ہاں، مگر ییٚمہِ ساتہٕ یہِ یِتھی چھُ کران 750 چکر، 750 چکر، 750 چکر، یہِ چھُ مۄکلاوان اَتھ لیول کٔرِتھ۔ مےٚ کران کوسچن، یُس یہِ روڈ چھُ، ژٕ وَن سا اَمیُک ایریا کیٛاہ آسہِ؟ گوٚو بہٕ ہٮ۪کہٕ نا بیٹا اَمیُک ایریا کٔڑِتھ ییٚمے روٗلرٕ سۭتۍ؟ کِتھ پٲٹھۍ سر؟ کِتھ پٲٹھۍ سر؟ ییٚلہِ أمۍ اَکھ چکر کوٚر، درٛاو مےٚ ییٖژاہ ہُنٛد ایریا۔ ہاں، کیٛازِ؟ ییٚمہِ ساتہٕ بہٕ أمِس کٔروٕڈ کَرٕ، یہِ دی نا مےٚ بیٹا ایریا۔ یہِ دی مےٚ اَمیُک کٔروٕڈ، ییٚمہِ ساتہٕ بہٕ کَڑٕ، یعنی یہِ دی مےٚ اورٕ نمبر، سُہ گوٚو بیٹا اَمیُک کیٛاہ؟ ایریا۔ یعنی ییٚمہِ ساتہٕ اَکھ کمپلیٖٹ چکر کَرِ، اَکھ کمپلیٖٹ چکر، درٛاو ییٖژاہ ہُنٛد ایریا۔ ہاں، یہِ تٔتھۍ کَرٕ بہٕ اِنٹُو 750۔ ییٚمہِ ساتہٕ بہٕ تَتھ کَرٕ بیٹا into 750، we get the required result۔ مگر تۄہہِ چھُ یاد تھاوُن، کٔروٕڈ سرفیس ایریا کَتھ برابر؟ 2 pi r h۔ Keep in mind۔ یعنی بیٹا، یُس زَن کٔروٕڈ سرفیس ایریا چھُ، یہِ کَتھ چھُ آسان بیٹا برابر؟ یہِ چھُ برابر آسان بیٹا 2 پائی آر ایچ۔ یہِ کَتھ چھُ بیٹا آسان برابر؟ یعنی 2 پائی آر ایچ۔ ہاں بیٹا، گۄڈٕنیتھٕے ییٚتھی گۄڈَے چھُ تۄہہِ بیٹا given diameter, here diameter, here diameter، یعنی بیٹا ڈی، سُہ کوٗتاہ چھُ؟ سُہ چھُ 84 سینٹی میٖٹر۔ یعنی مگر تۄہہِ چھِ بیٹا پَے، یُس زَن ڈایمیٖٹر چھُ آسان، مےٚ چھُنہٕ یہِ فارمولا منٛز ضروٗرت کینٛہہ۔ مےٚ کَتھ منٛز چھُ بیٹا ضروٗرت؟ مےٚ چھُ یہِ ضروٗرت، یعنی اَمِچ ریڈیَس۔ مےٚ چھَنہٕ ڈایمیٖٹر ضروٗرت کینٛہہ، مےٚ چھِ ریڈیَس ضروٗرت۔ تۄہہِ چھُ مےٚ ووٚنمُت، یۄس زَن ریڈیَس چھِ آسان، یۄس زَن ریڈیَس آر چھِ آسان، یہِ چھُ آسان ڈایمیٖٹرُک بیٹا ہاف۔ سُے گوٚو بیٹا 84 اپان گوٚو 2، سُے گوٚو 2 4 زا 2 2 زا، بیٚیہِ کیٛاہ بَنٮ۪س بیٹا؟ بیٚیہِ سا بَنہِ سینٹی میٖٹر۔ Keep in mind. مگر ییٚتٮ۪ن تھٲیِو بیٹا بیٛاکھ کَتھ یاد، یُس زَن یہِ ریڈیَس چھُ، یہِ کَمَن منٛز چھُ؟ سینٹی میٖٹرَن منٛز۔ مگر یۄس زَن اَمِچ لینٛگتھ چھِ، یۄس زَن ہایٹ چھِ، سۄ چھِ میٖٹرَن منٛز۔ گوٚو بہٕ کَرٕ کٲم، بہٕ کَرَن یہِ گۄڈٕ کَمَن منٛز چینج؟ میٖٹرَن منٛز۔ ییٚلہِ لۄکُٹ یوٗنِٹ گوٚو چینج کَرُن بٔڑِس یوٗنِٹَس منٛز، تیٚلہِ کَرو بیٹا ڈِوایڈ، کیٛازِ 1 میٖٹر چھُ آسان برابر 100 سینٹی میٖٹر۔ یعنی بیٹا، یُس زَن 1 میٖٹر چھُ آسان، that is equal to 100 centimeter۔ مےٚ کیٛاہ کٔر کٲم؟ مےٚ کوٚر لۄکُٹ یوٗنِٹ چینج بٔڑِس یوٗنِٹَس منٛز۔ حالانکہِ ییٚتٮ۪ن اگر تُہۍ بیٹا وٕچھِو تہِ، یا یِتھَے تُہُنٛد بیٹا یِتھَے پٲٹھۍ تہِ، فرق پیٚیہِ نہٕ کٕہٕنۍ تہِ۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ بہٕ کیٛاہ کَرٕ کٲم؟ یۄس زَن بیٚیہِ ہایٹ چھِ، یعنی یۄس زَن اَمِچ لینٛگتھ چھِ، سۄے گٔے بیٹا اَمِچ ہایٹ۔ یعنی یۄس زَن ہایٹ ایچ چھِ بیٹا، ہایٹ کۭژاہ چھِ؟ سۄ چھِ 1 میٖٹر۔ تیٚلہِ کَڑناوا بیٹا، بہٕ کیٛاہ کَرٕ اَمیُک؟ بہٕ ہسا کَڑٕ curved surface area, curved surface area of ruler۔ یعنی کٔروٕڈ سرفیس ایریا آف روٗلر معنی گوٚو أکِس چکرس منٛز، أکِس چکرس منٛز کۭتِس ایریاہس کَرِ بیٹا لیول؟ سُہ گوٚو نا بیٹا 2 پائی آر ایچ، سُہ گوٚو بیٹا 2، پایَس دِیِو ویلیو 22 اپان 7، ریڈیَس چھِ بیٹا 42 اپان گوٚو بیٹا 100، اِنٹُو یۄس زَن بیٹا ہایٹ چھِ، سۄ کۭژاہ چھِ بیٹا؟ یعنی یۄس زَن ہایٹ چھِ، کیٖپ اِن مایِنٛڈ، یۄس زَن ہایٹ چھِ، ہایٹ چھِ بیٹا 1۔ مگر بیٚیہِ کیٛاہ یَس؟ بیٚیہِ یَس بیٹا metre square, keep in mind. یعنی یۄس زَن ہایٹ چھِ بیٹا، سۄ چھِ 1 میٖٹر سکویر۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ ییٚمہِ ساتہٕ تُہۍ بیٹا یہِ سِمپلِفاے کٔرِوُن، یعنی تُہۍ کٔرِو 2 اِنٹُو 22 اِنٹُو 42 اِنٹُو کیٛاہ کٔرِو بیٹا؟ اِنٹُو کٔرِو 1۔ یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا اَتھ کیٛاہ کٔرِو؟ ییٚمہِ ساتہٕ بیٹا تُہۍ اَتھ اِنٹُو کٔرِو، اِنٹُو کٔرِتھ کیٛاہ یی تۄہہِ رِزَلٹ اَتہِ؟ مطلب چھُ بیٹا، یعنی ییٚمہِ ساتہٕ اَتھ أسۍ کیٛاہ کَرو؟ ییٚمہِ ساتہٕ اَتھ بیٹا أسۍ اِنٹُو کَرو، یعنی ییٚمہِ ساتہٕ تُہۍ اَتھ اِنٹُو بیٹا کٔرِو، اِنٹُو کٔرِتھ کوٗتاہ یی تۄہہِ؟ یعنی ییٚمہِ ساتہٕ اِنٹُو کٔرِو اَتھ بیٹا، یہِ کوٗتاہ بَنہِ؟ اِنٹُو کٔرِتھ 2.64 میٖٹر سکویر، یعنی 2 اِنٹُو 22 اِنٹُو 42 اپان کٔرِوس بیٹا 700، یعنی 2 پائی آر ایچ۔ اَمہِ پتہٕ کیٛاہ کٔرِو کٲم؟ یعنی أکِس چکرس منٛز چھُ بیٹا ییٖتِس ایریاہس کران کیٛاہ؟ کیٛاہ کران بیٹا؟ لیول۔ یعنی اکھ چکر ییٚلہِ کوٚرُن، کٔرٕن ییٖتِس ایریاہس لیول، مگر مےٚ چھُ کڑُن سارے روڈُک کیٛاہ؟ ایریا۔ بہٕ ونہٕ نا تیٚلہِ دیئرفور، بہٕ کیٛاہ ونہٕ تیٚلہِ بیٹا؟ یُس زن ایریا آف روڈ چھُ، یُس زن ایریا آف روڈ چھُ بیٹا، سُہ ایریا آف روڈ کوٗتاہ آسہِ تیٚلہِ؟ سُہ آسہِ نا بیٹا تیٚلہِ برابر، یعنی یہِ کۭتیاہ چکر چھُ کران؟ 750۔ یہِ کۭتیاہ چکر کران بیٹا؟ 750 انٹو کروس اکہِ چکرُک، یعنی 2.64، مگر بیٚیہِ کیٛاہ بیٹا؟ Metre square. ییٚمہِ ساتہٕ تُہۍ بیٹا اتھ انٹو کٔرِو، یہِ کوٗتاہ نیرِ؟ یہِ نیرِ بیٹا 1980 میٹر سکویر۔ بہٕ تارٕ بیٚیہِ تہِ تۄہہِ بیٹا کتھ فکرِ۔ یُس زن یہِ سلینڈر چھُ، یعنی روڈ رولر یُس زن چھُ، یتھ تُہۍ انجن چھُ بیٹا ونان، ییٚلہِ یہِ اکھ چکر چھُ بیٹا کران، یہِ چھُ کران ییٖتِس چھُ یہِ کران بیٹا لیول۔ مگر مےٚ چھُ کڑُن سارے روڈُک ایریا، حالانکہ مےٚ چھَنہٕ پَے روڈ کتھ شکلہِ منٛز چھُ۔ مےٚ کیٛاہ کٔر کٲم؟ مےٚ کوٚڑ بیٹا ییٚمیُک کٔروٕڈ۔ سر، ژےٚ کیٛازِ کوٚڑُتھ کٔروٕڈ؟ تِکیٛازِ بیٹا ٹاپ تہٕ باٹم چھُنہٕ اتھ سۭتۍ ٹچ کران کینٛہہ۔ یعنی بیٹا یُس زن ٹاپ تہٕ باٹم چھُ، کیٛازِ تُہۍ وٕچھِو پانہٕ تہِ ییٚتٮ۪ن، یعنی پریکٹِکلی وٕچھِو، ییٚمہِ ساتہٕ بہٕ اَکے یِتھ پٲٹھۍ کَرٕ یہِ اکھ چکر، یعنی ٹاپ تہٕ باٹم چھُنہٕ بیٹا اتھ سۭتۍ لگان کینٛہہ۔ مےٚ کیٛاہ کوٚر امیُک؟ مےٚ کوٚڑ بیٹا امیُک کٔروٕڈ سرفیس ایریا۔ مگر یہِ کۭتیاہ چکر چھُ بیٹا کران؟ یہِ چھُ کران 750 ریوالویشنز۔ ییٚلہِ یہِ مۄکلاوان چھُ کٔرِتھ، یہِ چھُ مۄکلاوان لیول کٔرِتھ۔ گۄڈٕ کوٚر مےٚ أکِس چکرس منٛز کۭتِس ایریاہس کَرٮ۪س، تتھ چھُ کران یہِ، یعنی ییٖتِس ایریاہس چھُ بیٹا لیول کران، تٔتھۍ کوٚرُم انٹو 750، گوٚو یہِ get the required result۔ یعنی بیٹا یُس زن امیُک ریکوایرڈ رِزلٹ چھُ، سُہ کوٗتاہ چھُ بیٹا؟ 1980 metre square. یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن کمپلیٖٹ۔